بُڈٕ کُنہِ جایہِ، سُہ اَژِ مٔنٛزۍ۔ ناظرین کرام، آداب۔ آپ دیکھ رہے ہیں اردو ورلڈ سرینگر اور میں ہوں آپ کا میزبان سید ناربلی۔ امید ہے کہ آپ سب بخیریت سے ہوں گے۔ ہماری ہمیشہ یہی دعا رہتی ہے اللہ تبارک تعالیٰ سے کہ ہمارے جو مہمان آتے ہیں وہ بھی سلامت رہیں اور جو ہمارے ناظرین ہیں ان کی سلامتی تو ہمارے لیے کنسرن۔ پروگرام شروع کرنے سے پہلے ایک گزارش ہے آپ سب سے، چونکہ کورونا چل رہا ہے، SOPs ہم نے فالو کیے، لاک ڈاؤن ہم نے فالو کیا، سرکار کا ساتھ دیا، تھوڑی سی کمی آنی شروع ہو گئی ہے، لیکن اس کا مطلب یہ بالکل نہیں ہے کہ ہم اس میں کسی قسم کی کوئی سستی برتیں۔ ریلیکسیشن کا مطلب یہ نہیں ہے کہ ہم یہ بھول جائیں کہ یہ وبائی بیماری ہے۔ ہر حال میں ہمیں SOPs کو فالو کرنا، ایک عادت بنانی ہے ہمیں کہ ہم جہاں بھی جائیں سوشل ڈسٹینس رکھیں، ماسک کا استعمال کریں، اپنا جو سینیٹائزیشن کرنی ہے وہ سارا کچھ کریں۔ تو امید ہے اللہ تبارک تعالیٰ ہمیں اس وبائی بیماری سے نجات دے۔ ہم وقتاً فوقتاً آپ کی ملاقات مختلف طبقہ ہائے فکر کے ساتھ کرواتے ہیں۔ ہم سیاسی لیڈروں کو بھی بلاتے ہیں، ہم مذہبی علماء کو بھی بلاتے ہیں، لیکن اس کے ساتھ ساتھ ہمارا ایک پروگرام ہے تخلیق کار سے ملاقات۔ آج ایک دوست کو میں نے کہا تھا تو اس نے کہا، "سر، کہیں عوام یہ نہ سمجھے کہ آپ تخریب کار کے ساتھ ملاقات کر رہے ہیں۔" تو میں نے کہا، "ایسی بات نہیں ہے، تخلیق اور تخریب میں بہت فرق ہے۔" ہماری دعا رہتی ہے ہمیشہ اللہ سے کہ ہم تخلیق کی طرف ہی جائیں اور تخریب سے ہمیں بچائے رکھیں۔ کئی ساری شخصیات ایسی ہیں جنہیں اللہ تبارک تعالیٰ ترقی عطا کرتا ہے، چاہے وہ اقتصادی ترقی ہو، چاہے وہ علمی ترقی ہو، چاہے وہ عہدوں وغیرہ میں ترقی ہو، بہت اچھی بات ہے۔ لیکن بہت بڑا ایک حصہ ہم نے دیکھا ہے کہ ترقی کی راہوں پہ چڑھنے کے بعد وہ اپنی سنسکرتی کو بھول جاتے ہیں۔ لیکن اس دنیا میں ابھی بھی ایسے لوگ باقی ہیں اور باقی رہنے چاہیے، جو چاہے کتنی بھی ترقی کیوں نہ کریں، کتنی ساری جگہیں کیوں نہ بدلیں، کیونکہ جگہ بدلنا انسان کے ہاتھ میں نہیں، انسان کے بس میں نہیں ہے۔ جگہیں بدلنا اوپر والے کے ہاتھ میں ہے، کیونکہ اس نے رزق انسان کی جو ہے وہ لکھ کے رکھی ہے کہ کس انسان کو کس وقت کس جگہ پہ کون سی چیز کھانی ہے یا کرنی ہے۔ اب بہانے الگ الگ ہیں، یہ تو سب اس کے ہاتھ میں ہے، لیکن ایک ایسا طبقہ ہے، کشمیر ایک گلدستہ تھا اور ہے بھی انشاءاللہ، اور اس گلدستے میں پھولوں کا ایک ایسا جھنڈ تھا جو مہکتا تھا، اور اس کی عنبرین سے پورا ماحول جو تھا وہ بڑا خوشنما، بڑا دلربا ہوا کرتا تھا۔ حالاتوں نے اس گلدستے کو بکھیر دیا، کچھ گل اس کے جو ہے وہ بکھر کے ادھر ادھر چلے گئے۔ میں بات کر رہا ہوں اپنی کشمیری پنڈت برادری کی۔ میں جہاں بھی گیا انڈیا میں یا ابراڈ بھی بڑی دوستی ہے، یہ کشمیری قوم ہماری جہاں بھی گئی، لیکن انہوں نے اپنی سنسکرتی کو چھوڑا نہیں۔ صرف اتنا نہیں کہ اس کے ساتھ جڑے رہے، بلکہ اس کو فروغ دینے کے لیے، اس کو اپ گریڈ کرنے کے لیے اور اپنی آنے والی جنریشن تک اپنی کشمیریت کو پہنچانے کے لیے انہوں نے کافی کام کیا ہے، بہت زیادہ کام کیا ہے۔ اور ان کی ان کاوشوں کے لیے ہم ان کو سلام کرتے ہیں۔ انہی شخصیات میں سے آج ایک شخصیت کو ہم نے دعوت دی ہے۔ آپ ہیں کمل پسند جی، جو آج کل جموں میں رہتے ہیں۔ میں ان کے ڈپارٹمنٹ کا نام نہیں لے لوں گا، لیکن وہ ایک ایمرجنسی سروس میں کام کرتے ہیں، کافی بزی رہتے ہیں، 24 آورز لوگوں کی سیوا میں جٹے رہتے ہیں۔ ہم نے ان سے گزارش کی کہ آپ ہم سے تھوڑی دیر کے لیے جڑ جائیں، تاکہ ہمارے ناظرین جو ہے وہ آپ کی ان کاوشوں سے سرفراز ہو جائیں جو آپ ایمرجنسی سروس میں ہوتے ہوئے بھی، بکھرنے کے بعد بھی جاری رکھے ہوئے ہیں۔ کمل پشن جی، ہمارے پروگرام میں آپ کا خیر مقدم ہے۔ آداب تۄہہِ سارنٕے میانہِ طرفہٕ، وژھِ وٲنجہِ، گُلۍ زٕ گٔنڈِتھ پرنام، نمسکار، آداب۔ آباد روٗزِو۔ سارنٕے چھِ سانہِ طرفہٕ یِہے وینتی کہِ یِمن حالاتن منٛز پننہِ پانُک خیال، کیازِ کہِ وٕنکیٚن چھُ سُہ وقت ییٚمہِ ساتن زنہٕ دوایہِ بجایہِ دعا کٲم کران چھُ، پرٛارتھنا کٲم کران چھُ۔ اَسہِ پزِ تٔمِس ہیٚرمِس برونٛٹھ کنہِ سر نٔمرِتھ یہِ وینتی کرٕنۍ کہِ ہے پرم برہم پرمیشور، یا ہے سانہِ خۄدایہِ، اَسہِ کر امہِ بٮ۪مارِ نِش نجات عطا۔ اَسہِ اگر زٲنی منٛز، انزٲنی منٛز کانٛہہ غلطی گٔمٕژ چھِ، کانٛہہ پاپ کوٚرمُت چھُ، گۄناہ کوٚرمُت چھُ، سُہ بخٕش اَسہِ۔ ییٚتہِ یور تھوُکھ سٲری وارٕ وَتہِ، یِم تہِ ییٚتہِ پننٮ۪ن پننٮ۪ن گرن منٛز چھِ، تِم سٲری تھوُکھ وارٕ وَتہِ۔ پرٛٮ۪تھ کٲنٛسہِ روٗزِن پنُن عیال موٗجوٗد۔ یِہے چھِ میٲنۍ وینتی۔ آمیٖن، آمیٖن، آمیٖن۔ پشن جی، مےٚ ؤنۍ تو، چوٗنٛکہِ تُہۍ گوٚو کشمیٖر پٮ۪ٹھ، کوٚروٕ تۄہہِ پلاین جموں یا مُلکہٕ چٮ۪ن واریاہن باقین جاین، تہٕ اتھ دوران کٲفی مُشکِلات پیٚیہِ تۄہہِ تُلٕنۍ، یہِ زن بالکل عیان چھُ۔ پتہٕ سنبھلیو تُہۍ کینٛہہ ٹایم گٔژھِتھ۔ یِمن ڈسٹربڈ لمحاتن منٛز روٗدوٕ تۄہہِ پننِس کٲشرِس کلچرس سۭتۍ برابر دِل لگی، تُہۍ روٗدِو برابر تتھ سۭتۍ وابستہٕ تہٕ روٗدِو ڈیولپ کران۔ تھوڑا سا دیٖتو تُہۍ آز سانٮ۪ن ناظریٖنن پنٕنۍ لۄکچار کتٮ۪تھ گُزوروٕ تۄہہِ، تعلیٖم کتہِ پریوٕ، تہٕ پتہٕ ییٚمہِ ساتہٕ تُہۍ جوٚم گوٚو، تمہِ پتہٕ کیٛاہ کیٛاہ مُشکِلات آے تہٕ کِتھ پٲٹھۍ روٗدِو تُہۍ اتھ پننہِ کٲشرِ سنسکرتی لٲرۍ تہٕ سٲرۍ، تہٕ کِتھ پٲٹھۍ روٗدِو یہِ پکناوان تہٕ کیٛاہ کیٛاہ سٹیپس روٗدِو تۄہہِ؟ بہٕ وَنہٕ گۄڈٕنیتھٕے کہِ بہٕ چھُس زامُت اکھ گام شہرِ سرینگرٕ پٮ۪ٹھ لگ بگ 12 کِلومیٖٹر دوٗر، یتھ زن ووگُر ونان چھِ، تہٕ سٲنِس لۄکٹِس گامس ٲسۍ ونان اگر، ییٚتہِ بہٕ اصلی روزان اوسُس۔ اتہِ ٲسۍ أسۍ 10 گرٕ روزان، پانٛژھ پنڈت گرٕ تہٕ شےٚ مُسلِم گرٕ۔ اتھ منٛز اوس پانہٕ ؤنۍ بڑٕ بہتریٖن ماحول، یُتھ زن أسۍ سٲری زانان چھِ کہِ 1990س برونٛٹھ کیُتھ اصل مایہِ ہوٚت ماحول اوس، یتھ منٛز سٲری باسانٕے اوس نہٕ کہِ کُس چھُ ہیوٚنٛد، کُس چھُ مُسلمان، اکھ أکۍ سٕنٛدٮ۪ن گرن منٛز یِوان، گژھان، کھٮ۪وان، چٮ۪وان، سُہ بٲے چارٕ، سُہ کشمیٖریت، یۄس زن 90 برونٛٹھ پیٖریڈ اوس، أتھۍ ماحولس منٛز چھِ أسۍ زامٕتۍ۔ گۄڈٕ پران۔ ہیلو۔ تہٕ گورنمنٹ مڈل سکول واگورہ پٮ۪ٹھ گوس بہٕ پتہٕ ہایر سیکنڈری سکول کھندا پرنہٕ خٲطرٕ۔ تہٕ تمہِ پتہٕ گٔے بدقسمتی سان 1990س منٛز حالات خراب، ییٚلہِ زن پوٗرٕ کٔشیٖرِ اندر اکھ نٔو وبا بٮ۪مٲرۍ ونہٕ بہٕ، ییٚمہِ سۭتۍ تمام حالات خراب گٔے تہٕ اَسہِ پیٚیہِ پنٕنۍ جاے، زٮ۪نہٕ جاے ترٛاوٕنۍ۔ کمن حالاتن منٛز کہِ ییٚلہِ زن اَسہِ آنگنس اندر اکھ پننِس انکل سٕنٛز لاش ٲس تہٕ یہِ الٹیمیٹم اوس کہِ ییٚتہِ نیٖرِو سا۔ خٲر، سُہ دور گُزریو۔ تتہِ پٮ۪ٹھٕ جلاے وطنی منٛز ییٚمہِ ساتن آیہِ، ییٚتہِ نہ اوس چھت، نہ ٲس جاے، پتہٕے اوس نہٕ زِندٕ روزوا تہِ کِنہٕ کینٛہہ۔ تِمن حالاتن منٛز زندگی بسر کرٕنۍ، تِمن ٹینٹن منٛز ییٚتہِ سۄرپھ تہٕ بِچ أنٛدۍ پٔکۍ نژان ٲسۍ، تِمن سۄرپھن تہٕ بِچن ہُنٛد مُقابلہٕ کٔرِتھ پننہِ تعلیٖم سۭتۍ، پننہِ قلمہٕ سۭتۍ آز 32 وٕہٕرۍ بیٚیہِ کٲشُر بٹہٕ زِندٕ روٗبروٗ تۄہہِ سۭتۍ کتھ باتھ کران، پننِس کلچرس پوچھر دِوان، پننہِ کٲشرِ زبٲنۍ پوچھر دِوان، چھُ اکھ تھٮ۪کٕنۍ لایق مثال۔ یہِ چھُ سُہ قوم یُس زن نہٕ زانٛہہ تہِ کُنہِ چیٖزس، بہٕ وَنہٕ کہِ نان وایلنسُک روٗپ اختیار کران چھِ، نہ نان وایلنسہٕ سۭتۍ جواب دِوان۔ اَسہِ چھُ ہمیشہِ قلمٕچ تھپھ کٔرمٕژ، أسۍ چھِ قلمہٕ سۭتی کَتھ کران، تہٕ اَمی قلمن دیُت اَسہِ یِمن 32 ؤرین منٛز پوچھر، ییٚمہِ سۭتۍ أسۍ زِندٕ روٗدۍ، ییٚمہِ سۭتۍ أسۍ پنٕنۍ عیال برونٛٹھ پَکنٲے، ییٚمہِ سۭتۍ أسۍ پھانپھلے بَڑے تہٕ بیٚیہِ وٕنکیٚنَس پننِس کٲشرِس لول ہٮ۪کان چھِ۔ مےٚ ؤنۍتو مہراج، تُہۍ چھِو چوٗنٛکہِ وٕنکیٚنَس ڈرامہ کران کٲفی، ٹھیٖک ٹھاک پلیٹ فارم چھُ تۄہہِ۔ مےٚ تہِ چھِ تُہٕنٛدۍ کینٛہہ ڈرامہ وٕچھمٕتۍ تہٕ تَتھ سۭتۍ سۭتۍ چھِو تُہۍ شٲعری تہِ کران۔ یُس یہِ ڈراماہن ہُنٛد کنسپٹ اوس، یہِ کَتہِ گوٚو تۄہہِ پٲدٕ؟ ڈرامہ چھُ بیسِکلی آسان یِم زَن حالات تۄہہِ جیلٕنۍ پٮ۪ن، یِمن حالاتن منٛز تُہۍ زندگی بسر کٔرِو، یِمن کشمکشن سۭتۍ تۄہہِ مُقابلہٕ پیٚیہِ کرُن، یِم، مطلب، یہِ چھُ سورُے ماحولس پٮ۪ٹھ ڈِپینڈ کران، یتھ ماحولس منٛز تُہۍ روٗزِو، سُے چھُ أکِس ڈرامہٕکِس شیپس منٛز برونٛٹھ نیران، چاہے سُہ قلم کار آسہِ، چاہے سُہ آرٹسٹ آسہِ۔ یہِ سکرپٹ چھُ ڈرافٹ یِوان اکارڈنگلی اَمے حساب کرنہٕ۔ ییٚمہِ ساتہٕ أسۍ شیکسپیئرُن وٕچھان چھِ، ییٚمہِ ساتہٕ أسۍ ٹالسٹاین وٕچھان چھِ یا باقین یِم زَن تھٔدۍ لیکھک چھِ، تِہِنٛدۍ یِم زَن لیکھ پران چھِ أسۍ، تِم چھِ وَنان کہِ، بہٕ وَنہٕ یہِ تۄہہِ، یوٗرپَس منٛز چھِ اکھ جاے اکھ، تَتہِ چھِ یُس تہِ کانٛہہ برننگ اِشوٗ آسہِ، یُس تہِ تَتہِ برننگ کانٛہہ پرابلم آسہِ، یوٚتَن تام نہٕ سُہ أکِس ڈرامہٕکِس روٗپَس منٛز نٮ۪بر یی، توٚتَن تام چھُنہٕ سُہ ماننہٕ یِوان، کنسِڈرٕے یِوان کرنہٕ کہِ یہِ ہسا چھِ اکھ پرابلم اکھ سماجس منٛز، یہِ ہسا چھُ یہِ چیٖز۔ تہٕ یہِ ڈرامہُک سلسلہٕ ییٚتہِ زیادٕ پہنتھ امہِ موٗجوٗب کہِ یہِ، یُتھ اَسہِ پنُن پوٚت کال تہِ یاد روزِ، یُتھ اَسہِ یہِ حالات تہِ یاد روزِ، یِمن حالاتن منٛز أسۍ زِندٕ روزان چھِ، یِمن حالاتن منٛز أسۍ کشمکش کران چھِ، تہٕ پننِس نٔوِس پودس، یُس زن اَسہِ نوٚو ینگر جنریشن، یِمن نہٕ پتہ چھِ کہِ أسۍ کتِکۍ ٲسۍ، أسۍ کیٛاہ ٲسۍ، تِمن روزِ یہِ اکھ رِٹن ڈاکیومنٹ اکھ، تِمن روزِ اکھ یہِ اکھ سُہ وتھ اکھ، ییٚمہِ سۭتۍ تِمن یہِ پاے لگہِ أسۍ کیٛاہ ٲسۍ، کتہِ ٲسۍ، کوٚت وٲتۍ، کوٚت چھُ گژھُن، یُس تِمن ڈایریکشن بیٚیہِ واپس توٗرۍ پننِس تتھ گرس کُن روزِ، نہ کہِ نیٚبرِمِس گرس کُن روزِ۔ مےٚ وٕچھ مہراج، تُہٕنٛدۍ چھِ بچہِ تہِ، شاید اگر بہٕ صحیح چھُس، مےٚ وٕچھ کینٛژن ویٖڈیوَن منٛز تُہٕنٛدۍ لۄکٕٹۍ بچہِ کٲشرِس منٛز گٮ۪وان۔ حالانکہ پَلے تِم جیٚمکِس ماحولس منٛز، ییٚتہِ زَن ڈوگری زیادٕ پَہمَتھ چھُ، پَرُن پیوٚو تِمن تٔتھۍ ماحولس منٛز، ییٚتہِ ڈوگری کلچر اوس۔ چوٗنٛکہِ ڈوگری چھُ سانہِ سٹیٹُک اکھ حصہٕ اکھ، کلچر اکھ، اَمیُک کلچرُک اکھ حصہٕ اکھ۔ مگر بچس میٖج سنگت گۄڈٕ پٮ۪ٹھٕے ٲخٕر تامَتھ یِہوٚے اَمے ماحولٕچ، اَمے ایٹماسفیئرٕچ، پلیو بڑیو أتھۍ منٛز۔ میکسِمم بچہِ وٕچھ اَسہِ یِم زَن پنڈت برادری ہٕنٛدۍ چھِ یا مُسلمان تہِ چھِ، تِمو چھُ ڈوگری ہیوٚچھمُت، تِمو چھُ ڈوگری آکِپاے کوٚرمُت۔ مگر مےٚ وٕچھ تُہٕنٛدۍ بچہِ کٲشرِس منٛز گٮ۪وان، بڑٕ اَصٕل پٲٹھۍ۔ یہِ چھِ اکھ کوٗشِش اکھ کٔرمٕژ، یہِ چھِ اکھ کوٗشِش اکھ کٔرمٕژ۔ مےٚ بنوو اکھ، مطلب، جُڑیوس أکِس آرگنایزیشن سۭتۍ، یتھ ناو تھوو اَسہِ اتھٕ روٚٹ۔ حالانکہ یہِ چھُ میون کنسپٹ، بہٕ چھُس فاؤنڈر تمیُک۔ اتھٕ روٚٹ بنٲو اَسہِ اکھ آرگنایزیشن اکھ۔ اتھ اتھٕ روٚٹیُک مطلب چھُ یِہوٚے کہِ اتھٕ روٚٹ کرُن، ییٚمِس زن کٲنٛسہِ کُنہِ تہِ رنگہٕ أسۍ ہٮ۪کو اتھٕ روٚٹ کٔرِتھ، تٔمِس چھُ کرُن۔ دوٚیُم بنوو اَسہِ اتھ منٛز اکھ ایونٹ اکھ، اینول ایونٹ چھِ أسۍ کران، تتھ چھِ ونان أسۍ کٲشِرۍ کلاکار۔ کٲشِرۍ کلاکار چھِ تِم یِم زن کٲشِرۍ بچہِ سٲنِس سماجس اندر، کٔشیٖرِ اندر، مطلب، چھُ یِتھ کٔنۍ کٔشیٖرِ ہُنٛد ماحول، جیٚمِس اندر چھُ اکھ نوٚو ماحول اکھ، مگر یہِ کٲشُر ایٹماسفیئر کریٹ کرنہٕ خٲطرٕ تِمن چھِ أسۍ ایونٹس آرگنایز کران، لیلا کمپٹیشن کرناوان، کٲشُر بٲتھ گٮ۪ونُک کمپٹیشن کرناوان۔ بہٕ چھُس کٲشُر کنٹیسٹ اکھ، بہٕ چھُس کٲشُر تہِ بنوو اَسہِ اکھ کنٹیسٹ اکھ۔ وٕنکیٚنس چھِ أسۍ کران، ؤلِو پرٛارتھنا کرو، مطلب، پننِس تٔمِس ہیٚرمِس کرو أسۍ وٕنکیٚنس پرٛارتھنا، التجا کروس، گُزٲرِش کروس۔ یہِ کمپین کوٚر اَسہِ راتھ شروٗع۔ اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ اکھ چھُ پننہِ زبٲنۍ پوچھر میلان، اکھ چھُ پننٮ۪ن موٗلن سۭتۍ انسان کنیکٹڈ روزان، تہٕ بیٚیہِ چھُ أمِس شُرِس یہِ کیوریازٹی بڑان کہِ اگر بہٕ یہِ بٲتھ گٮ۪وان چھُس، اگر بہٕ یہِ کانٛہہ کتھ کٲشِر پٲٹھۍ کران چھُس، اما امیُک مطلب کیٛاہ چھُ؟ ییٚلہِ یہِ امیُک مطلب ژھانٛڈِ، یہِ چھُ ریسرچس منٛز گژھان، یہِ چھُ وٕچھان بہٕ کتیُک چھُس اصلی روزن وول، مےٚ کتھ جایہِ چھُ گژھُن، میٲنۍ اصلی موٗل کتہِ چھِ، میون مول موج کتیُک چھُ، میٲنۍ زبان کیٛاہ چھِ، میون کلچر کیٛاہ چھُ۔ اَمے سۭتۍ چھِ أمِس کیوریازٹی بڑان، ییٚمہِ سۭتۍ زَنہٕ یِمن شُرٮ۪ن اکھ فیوٗچر اکھ میلان چھُ۔ نتہٕ چھِ، بہٕ وَنو تۄہہِ وٕنکیٚنس، وٕنکیٚنٕکۍ حالات یِم زَن چھِ، بیٚیہِ یۄس زَن اَسہِ کریٹِوِٹی رایٹِنگ أسۍ کران چھِ أتھۍ اُپلکشس منٛز، أتھۍ یہِ کوٗشِش کرنہٕ خٲطرٕ کہِ یِم زَن وٕنکیٚنٕکۍ حالات چھِ، یِمنٕے پٮ۪ٹھ، مطلب، مبنی اکھ پروگرام اکھ ٲسۍ آرگنایز کران۔ پنٕنۍ یِم سینٹس چھِ اَسہِ، یا پنٕنۍ یِم زن سٲنۍ صحت افزا مقامات چھِ، یا پنٕنۍ یِم زن سٲنۍ استھاپن چھِ، پنٕنۍ یِم زن سٲنۍ استھان چھِ، یِمن متعلق زانکٲری دِوان، یِمن متعلق اکھ ایونٹ اکھ آرگنایز کران۔ نتہٕ ونو بہٕ تۄہہِ وٕنہِ کہِ اکھ پنٕنۍ بہٕ شٲعری ہُنٛد اکھ شعر اکھ پرٕ بہٕ۔ پرٛٮ۪تھ کُنہِ گرس منٛز توس، پرٛٮ۪تھ کُنہِ گرس منٛز توس، پھٹنس چھُ آمُت بوس، پھٹنس چھُ آمُت بوس، کُس بوزِ أنٛدرِم راز، یہِ چھِ گرٕ گرٕچی آواز، یہِ چھِ گرٕ گرٕچی آواز۔ آز چھُنہٕ کانٛہہ تہِ گرٕ سُہ یُس زن سُکھی آسہِ۔ پرٛٮ۪تھ کُنہِ گرس منٛز چھُ کینٛہہ نتہٕ کینٛہہ پرابلم۔ یہِ چیٖز چھِ أسۍ کران، مطلب، پروجیکٹ کرنٕچ کوٗشِش۔ بیٚیہِ چھِ یہِ چیٖز تہِ وننٕچ أسۍ کران، یُس زن اَسہِ پننِس اتھ کٲشرِس سۭتۍ، یُس زن کشمیٖریت، بہٕ ونہٕ 1990 برونٛٹھ ٲس، یتھ زن اَسہِ برونٛٹھ کُن پزِ وۄنۍ پکُن، اَسہِ پزِ تتھ پوچر دیُن، اکھ أکِس، مطلب، حوصلہٕ افزٲیی کرٕنۍ۔ تتھ متعلق تہِ اوس مےٚ لیوٗکھمُت کہِ ماجہِ کٔشیٖرِ زٕے گوٚبر، أکہِ رٔٹہٕ آورٮ۪ن، بیٚیہِ رٔٹہٕ قبر۔ واوٕ طوٗفانن کٔرۍ دربٕدر، اکھ روٗد کٔشیٖری، بیٛاکھ ژوٚل نٮ۪بر۔ یِم چھِ أسۍ ماجہِ کٔشیٖرِ ہِنٛدۍ زٕ اولاد۔ واوٕ طوٗفانن کٔرۍ أسۍ دربٕدر، اَتہِ تہِ دربٕدرٕے نفر، ییٚتہِ تہِ دربٕدرٕے نفر۔ یہِ چھُ کانٛہہ تہِ کلچر، کانٛہہ تہِ یُس چیٖز چھُ، یہِ چھُ پھۄلان پھۄلان تَمے ساتَن، ییٚلہِ پننہِ زٔمیٖن، ییٚتٮ۪ن زَن پنٕنۍ زٔمیٖن آسہِ، ییٚتٮ۪ن زَن پنٕنۍ زٮ۪نہٕ جاے آسہِ، ییٚتٮ۪ن زَن اِنسان پھانپھلیومُت بڑیومُت آسہِ۔ أسۍ اگر خبر کۭژاہ کوٗشِش تہِ نیٚبرٕ کرو، مگر کل چھِ اَسہِ نہ، اَسہِ چھُ واپس ترُن۔ پننہِ کٔشیٖرِ اندر چھُ اَسہِ واپس ترُن۔ أسۍ چھِ ییٚتہِ تہِ ونان، مطلب، ییٚتہِ چھِ آڈینس تہِ یہِ آواز دِوان کہِ کشف کے کشمیر کے ہم ہی دعوے دار ہے، اپنی شرطوں پر ہی ہم جانے کو تیار ہے۔ یہِ چھُ اَسہِ پننہِ کٔشیٖرِ اندر واپس ضروٗر تہٕ ضروٗر ترُن۔ کیٛاہ شرطہٕ شروٗط چھِ، تِم تہِ کرو آن ٹیبل ڈسکس، مگر ترُن چھُ ضروٗری۔ آز پگاہ سُلہِ ژیٖرۍ، اَسہِ سارنٕے چھُ ترُن کٔشیٖرِ، اَسہِ سارنٕے چھُ ترُن کٔشیٖرِ۔ مےٚ مہراہ کٔرۍتو کٲم، چوٗنٛکہِ تۄہہِ دِژوٕ شاعری کُن ٹچ، تُہۍ چھِو مزاحیہ تہِ شاعری کران۔ پننہِ مزاحیہ شاعری منٛز تہِ بوزنٲیتو کینٛہہ پنٕنۍ بند سانٮ۪ن ناظریٖنن۔ سُہ بوزناو بہٕ۔ بیسِکلی، أسۍ چھِ، مطلب، سُہ چھُ طنز تہِ أکِس سیگمنٹس اکھ، یتھ سۭتۍ بہٕ پانہٕ تہِ وابستہٕ چھُس۔ مگر شٲعرس چھِ ہمیشہِ سچٲیی آسان فالو کرٕنۍ۔ تٔمِس چھُنہٕ یہِ وٕچھُن کہِ کُنہِ چیٖزس سۭتۍ چھُس بہٕ وابستہٕ تہٕ اتٮ۪ن کیٛاہ گژھِ مےٚ پانس کُن اٹیک، یا اتٮ۪ن کیٛاہ گژھِ میٲنِس تٔمِس کٲنٛسہِ اٹیک، یُس زن مےٚ پنُن سٮ۪ٹھاے دوست چھُ، قریبی چھُ۔ اکھ سانگ اکھ گوٚو ہِٹ زبردست، تۄہہِ آسہِ بوٗزمُت زٕ ژور ؤری برونٛٹھ، کولا ؤری، کولا ؤری۔ مےٚ بنوو اتھ کولا ؤریس پٮ۪ٹھ کٲشُر کولا ؤری، یُس زن زبردست ہِٹ گوٚو، کٔشیٖرِ آسہِ واریاہو بوٗزمُت۔ مُلٲزمن دیٖتو بیٛاکھ ؤری، بیٛاکھ ؤری، بیٛاکھ ؤری۔ ییٚلہِ زن رِٹایرمنٹ ایج چھِ آسان 60، امہِ پتہٕ تہِ چھُ یہِ دپان، ہے، مےٚ دیٖتو بیٛاکھ ؤری۔ کیٛازِ 60ن پتہٕ تہِ چھنہٕ أمِس آسان تسلی آمُت، یہِ چھُ دپان بیٛاکھ ؤری دیٖتو۔ مگر کیٛازِ دیٖتو؟ تہِ چھُس بہٕ شٲعری منٛز ونان۔ مُلٲزمن دیٖتو بیٛاکھ ؤری، بیٛاکھ ؤری، بیٛاکھ ؤری۔ ہے یِمن گٔمٕتۍ چندٕ ژھٔری، چندٕ ژھٔری، چندٕ ژھٔری۔ مُلٲزمن دیٖتو بیٛاکھ ؤری، بیٛاکھ ؤری، بیٛاکھ ؤری۔ وٕچھِو وۄنۍ کٲم کیٛاہ چھِ یِم کران۔ یِم چھِ انان فایلن خۄش کٮ۪تھ، یِم چھِ دپان اتھ چھنہٕ کانٛہہ وتھ۔ یِمن دیٖتو رۄپیس 500، یِم چھِ دپان آیس وۄنۍ وتھ۔ توے دیٖتو بیٛاکھ ؤری، بیٛاکھ ؤری، بیٛاکھ ؤری۔ یہِ چھِ اکھ، مطلب، حقیٖقت اکھ۔ اِنسان چھُ گژھان پننہِ فایلہِ باپتھ۔ یِم چھِ دۄہ دِش چکرن پھیران، یِم چھِ دۄہ دِش دُکانن نیران، یِم چھِ پانس عٲشا کران۔ لُکھ چھِ پراران پننٮ۪ن فایلن، توے دیٖتو بیٛاکھ ؤری، بیٛاکھ ؤری، بیٛاکھ ؤری۔ مطلب، اکھ عام سٲیِل اکھ چھُ گژھان پننہِ فایلہِ باپتھ، مگر اتہِ چھُ یہِ مُلٲزِم آسان، أمِس آسان دُکانس پٮ۪ٹھ درٛامٕژ کل، یہِ آسان تور ووتمُت۔ یُس یہِ بِچور یہِ سٲیِل آمُت چھُ آسان، یہِ چھُ آسان پراران کر یی نفر اور، یہِ میٲنۍ فایل وٕچھِ ہا۔ تٔمِس آسان ژکہِ پننی پریشٲنی۔ وۄنۍ چھُ اکھ، یہِ گٔے وۄنۍ یہِ مزاحیہ تُہنٛز شٲعری۔ تُہۍ چھِو امہِ علاوٕ باقٕے تہِ شٲعری کران۔ پننہِ امہِ کٲشرِ شٲعری ہٕنٛدۍ کینٛہہ بند بوزنٲیتو بیٚیہِ۔ یُس زن زیادٕ پہن انسانس، مطلب، ٹچ کران چھُ، کہِ سُہ گوٚو کہِ یہِ چھُ سورُے دُنیا اَپزُے۔ یۄس اصلی پٔز وَتھ چھِ، سیٚز وَتھ چھِ، سۄ چھِ صرف سۄے یۄس زن نیک چھِ، یۄس زن ایٖماندٲری ہٕنٛز چھِ، یُس اَسہِ پننِس دَیَس تام واتناوان چھُ، یُس اَسہِ پننِس تٔمِس ٹٲٹھِس بھگوانس تام واتناوان چھُ، ییٚمِس أسۍ الگ الگ ناوو سۭتۍ ونان چھِ، کینٛہہ خۄداے ونان چھِ، کینٛہہ بھگوان ونان چھِ، کینٛہہ واہے گُروٗ ونان چھِ، یا کینٛہہ عیٖسیٰ ونان چھِ۔ دۄیہِ اَتھٕ زیٖوٕ چھُکھ پونٛسس لمان۔ دۄیہِ اَتھٕ زیٖوٕ چھُکھ پونٛسس لمان۔ بس چھُکھ دپان کتہِ زینہٕ دیار۔ دَیہِ سٕنٛز پوٗزا کرکھ صُبح شام گر، سۄے چھے دولت اپرمپار۔ سۄے چھے دولت یُس دی چانہِ ناوِ تار۔ سۄے چھِ اکھ دولت یۄس زن سانہِ ناوِ تار دی۔ مگر ییٚلہِ أسۍ پٔزۍ پٲٹھۍ تٔمِس پرم برٛہم پرمیشورس، تٔمِس بھگوانس شرن گژھو، پرن پیمو، پننٮ۪ن گۄناہن، پننٮ۪ن پاپن ہُنٛد، اپرادن ہُنٛد کھما منٛگو، ادے ہٮ۪کو أسۍ برونٛٹھ پٔکِتھ، ادے ہٮ۪کو أسۍ تتھ وتہِ برونٛٹھ پٔکِتھ تٔمِس سۭتۍ میُل کٔرِتھ۔ مےٚ ؤنۍتو، یِم زَن تۄہہِ وُنِس تام پروگرام کٔرمٕتۍ چھِ، تۄہہِ کۭتیاہ ایوارڈ میٖلمٕتۍ چھِ اَتھ ییٚتہِ پننِس سٹیٹس منٛز، تہٕ کیٛاہ سٹیٹ نٮ۪بر تہِ چھا کُنہِ جایہِ تَتھ ایپرِسیشن میٖجمٕژ تۄہہِ کینٛہہ؟ گلوبل لیولہِ پٮ۪ٹھ میٲنۍ کٲم چھِ بحرینس منٛز تہِ ایپرِشیٹ گٔمٕژ۔ میٲنۍ کٲم چھِ یونایٹڈ سٹیٹس آف امریکہ ہس منٛز تہِ ایپرِشیٹ گٔمٕژ، یوٗ کے یس منٛز تہِ۔ ریسنٹلی کوٚر اَسہِ کینیڈاہُک اکھ ایونٹ اکھ، تَتہِ ایپرِسیشن، سنگاپور، پونا، بامبے، دہلی، فرید آباد، امبالہ، جوٚم، کٔشیٖرِ، پرٛٮ۪تھ کُنہِ جایہِ بسیار اکھ شیلف اکھ چھُ۔ اگر تُہۍ مےٚ اجازت دِیِو، بہٕ یژھٕ ہا کیمرا تور کُن کرُن، کہِ اکھ شیلف اکھ چھُ ایوارڈن ہُنٛد قٕسم تۄہہِ ہاوُن یژھ۔ یِم چھِ، وۄنۍ چھُ اکھ ایوارڈ بنیومُت۔ اچھا، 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 اچھا۔ ساروی کھۄتہٕ بوٚڑ ایوارڈ چھُ اِنسانَس کہِ ییٚلہِ پانَس سیٹسفیکشن میلہِ کہِ اگر بہٕ کانٛہہ کٲم کران چھُس، اَمہِ سۭتۍ چھا سماجَس کانٛہہ دیُت گژھان، اَمہِ سۭتۍ چھا سماجَس کانٛہہ کنٹریبیوشن گژھان کِنہٕ نہ۔ ییٚمہِ ساتہٕ سۄ سیٹسفیکشن اِنسانَس میلان چھُ، تَتھ برابر چھُنہٕ کٕہٕنۍ تہِ ایوارڈ آسان۔ مےٚ چھُ فخر پننہِ جایہِ کہِ بہٕ چھُس پننہِ کٲشرِ زبٲنۍ پوچھر دِنہٕ خٲطرٕ، پننہِ ماجہِ زیوِ لول برنہٕ خٲطرٕ کٲم کران، یُس مےٚ اکھ اتھٕ روٚٹُک اکھ یہِ انِشیٹِو اکھ نیومُت چھُ سٮ۪ٹھاہ پرانہِ کالہٕ پٮ۪ٹھ، سٮ۪ٹھاہ پراچیٖن کالہٕ پٮ۪ٹھ۔ مطلب، وۄنۍ گٔے اَسہِ ییٚلہِ زن 2004-5 منٛز گۄڈٕنیُک ایونٹ کریو، تہٕ کنٹِنیوسلی کٲم کران کران سماجس سۭتۍ وٕنیُک تام آسہِ اَسہِ کم سے کم، أسۍ چھِ اتھ روٚٹس یہِ أسۍ جنریٹ، مطلب اگر زن کُنہِ جایہِ کانٛہہ یژھان چھُ مےٚ کُنہِ پروگرام خٲطرٕ کانٛہہ پیمنٹ تہِ کرٕنۍ، سُہ پیمنٹ چھُس نہٕ بہٕ ایٚکسیپٹ کران کینٛہہ۔ سُہ چھُ أتھۍ، یُس زن یہِ اتھ روٚٹ چیرِٹیبل ٹرسٹ اَسہِ بنوومُت چھُ، سُہ چھُ أتھۍ اتھ روٚٹ چیرِٹیبل ٹرسٹس گژھان۔ تہٕ یہِ پونٛسہٕ چھِ، یِم زن اَمِکۍ ہرتا کرتا چھِ، تِم چھِ یہِ کمیونٹی منٛزٕے، یہِ پننِس سماجس منٛزٕے تِمن غریٖب غُربات بچن تعلیٖم رٔنٛگۍ یا بیٚیہِ کُنہِ رٔنٛگۍ، یُس زن تِمن ضروٗرت ییٚمہِ حساب آسہِ، یا کانٛہہ بٮ۪مار چھُ آسان، یا کانٛہہ بیٚیہِ حاجت مند چھُ آسان، ییٚمِس زن نہٕ کانٛہہ سہارٕ آسہِ، أسۍ چھِ پننہِ أتھۍ سوسایٹی منٛز تِمو چیٖزو سۭتۍ مدد کران، یتھ أسۍ اتھٕ روٚٹ ونان چھِ۔ تٔمۍ سُنٛد ناو چھِنہٕ أسۍ ظٲہِر کران کہِ اَسہِ کٔمِس نفرس کوٚر سپورٹ۔ البتہٕ یہِ چیٖز چھُ پننِس ریکارڈس منٛز ضروٗری نوٹ کران کہِ تٔمۍ سٕنٛدِس اکاونٹس منٛز کیٛاہ کوٚر ٹرانسفر۔ مےٚ ؤنۍ تو، یۄس نٔو جنریشن سٲنۍ چھےٚ، اَتھ چھِ زٕ کیٹگریز۔ اکھ چھِ سۄ جنریشن یۄس وٕنکیٚس 14، 15، 16 ؤری چھِ وٲنٛسہِ تامَتھ چھِ۔ بیٛاکھ جنریشن چھےٚ سۄ یۄس 30 ؤری یا تَمہِ ایبو چھِ۔ یِمن دُشوٕنی جنریشنن منٛز کۄس ہِش جنریشن چھےٚ سۄ یۄس زیادٕ چھےٚ فالو کران اَتھ تُہنٛدِس قدمس، سراہینا قدمس، یتھ منٛز تُہۍ چھِو ونان کہِ پتہٕ أسۍ تھاوہو پنٕنۍ یہِ کٲشِر سنسکرتی زِندٕ؟ تُہُنٛد سوال چھُ صحیح، مگر بہٕ وَنو تۄہہِ کہِ یہِ چھُ سٮ۪ٹھاہ ڈِفِکَلٹ، یہِ چھُ سٮ۪ٹھاہ مُشکِل کہِ اکھ نٔو جنریشن اکھ، یۄس زن نہٕ، ییٚمِس نہٕ کٔشیٖرِ مُتعلِق، تۄہہِ چھُو نہٕ ایٹماسفیرٕے، تۄہہِ چھو نہٕ کٲشِر زبان پرناونہٕ خٲطرٕ کانٛہہ کِتابٕے، تۄہہِ چھُو نہٕ سکوٗلس منٛز کانٛہہ ایرینجمنٹٕے۔ یہِ چھِ اکھ NGO أسۍ چلٲیِتھ یہِ کٲم کران۔ یہِ کۭژاہ، مطلب، کوٗتاہ مُشکِل چھُ یہِ أکِس گرس منٛز، ییٚتٮ۪ن زن عام طور پر آز بچس یہِ تربیت دِوان چھِ کہِ انجینئر بننہٕ خٲطرٕ، ڈاکٹر بننہٕ خٲطرٕ، CA بننہٕ خٲطرٕ یا بیٚیہِ کانٛہہ تھوٚد عہدٕ حٲصِل کرنہٕ خٲطرٕ تربیت کر ژٕ حٲصِل۔ تتھ گرس منٛز اکھ جاے بناوٕنۍ کہِ نسا یہِ گژھِ سۭتۍ سۭتۍ کٲشُر گٮ۪وُن تہِ ہیٚچھُن، یہِ گژھِ سۭتۍ سۭتۍ کٲشُر بولُن تہِ ہیٚچھُن، یہِ گژھِ سۭتۍ سۭتۍ کٔشیٖرِ ہٕنٛدٮ۪ن یِم سٲنۍ دیوی بل چھِ، یِم سٲنۍ دیوی استھاپن چھِ، یِم سٲنۍ استھان چھِ، تِمن مُتعلق تہِ أمِس زانکٲری گژھٕنۍ۔ یہِ چھُ اکھ سٮ۪ٹھٕے مُشکِل سٹیپ یُس زن اَسہِ تُلمُت چھُ، مگر دَیہِ سٕنٛزِ مہربٲنی سۭتۍ، ہیٚرمہِ وٲلۍ اوپر والے کی مہر سے چھِنہ وَنان، تٔمۍ سٕنٛدِ تَمہِ آشِرواد سۭتۍ چھُ، کیازِ کہِ اِرادٕ چھُ نیک تہٕ اتھ منٛز چھِ اَسہِ کامیٲبی ییٖژ میٖجمٕژ کہِ یۄس نیکسٹ، یۄس زن نِو جنریشن چھِ، a generation of around 15 years old، یۄس زن وٕنکیٚنس 15 وُہٕرۍ، 14 وُہٕرۍ چھِ، تِم چھِ وٕنکیٚنس کنٹِنیوسلی فالو کران، تِم چھِ تیار آسان بِہِتھ کہِ نوٚو ایونٹ، نوٚو پرپوزل کیٛاہ یی اتھ روٚٹ کہِ طرفہٕ، یُس زن أسۍ برونٛٹھ پکناوو۔ اَسہِ چھُ اکھ پیج اکھ تہِ بنوومُت، یتھ زن ناو چھُ اَسہِ تھوٚومُت The Modern Kashmiri Pandits۔ The Modern Kashmiri Pandits، modern چھِ أسۍ، مگر کشمیری پنڈتس چھِ کشمیرس سۭتی بِلانگ کران۔ تَمہِ کِنۍ چھُ یُس تہِ کانٛہہ تَمیُک ٹچ آسہِ، سُہ چھُ آسان باضٲبطہٕ کٔشیٖرِ سۭتی وابستہٕ۔ ناظرین کرام، یِم ٲسۍ اَسہِ سۭتۍ جُڑیمٕتۍ آز کمل پیشن جی، یِم زن سٮ۪ٹھاہ بٔڑۍ آرٹسٹ چھِ، ڈرامہ آرٹسٹ تہِ چھِ، لیکھک تہِ چھِ، شٲعر تہِ چھِ۔ کٲفی کنٹریبیوشن چھُ یِہُنٛد پٔتمٮ۪ن 20-25 ؤرین اتھ کٲشرِ زبانہِ، اتھ کٲشرِ کلچرس۔ واریاہن جاین چھُ مےٚ پانہٕ تہِ، مےٚ چھِ کٲفی خانٛدر اٹینڈ کٔرمٕتۍ یارن دوستن ہٕنٛدۍ۔ یِم چھِ تتہِ گٮ۪وان تہِ پانہٕ، یِمن چھُ بوٚڑ ہیوٗ برادر، تِم تہِ چھِ گٮ۪وان۔ صرف اَکہِ دۄہ چھُ تِمن سوال کریو مےٚ تِمن کہِ مہراج، تۄہہِ چھا خۄش کران، حالانکہ گیزٹڈ رینک پٮ۪ٹھ ٲسۍ تِم، مےٚ چھُ، تُہۍ کیازِ چھِو گٮ۪وان بڑٕ شوقہٕ سان؟ تہٕ تٔمۍ سُنٛد جواب اوس، أسۍ چھِنہ پننہِ کٔشیٖرِ محبت کران، أسۍ چھِنہ پننہِ تتھ ماتر بھوٗمی محبت کران۔ یہِ محبت گوٚژھ سٲنِس خوٗنس منٛز، یہِ محبت گوٚژھ سانٮ۪ن دِلن منٛز روزُن۔ تہٕ ییٚلہِ أسۍ چھِ گٮ۪وان، بٔڑۍ بٔڑۍ افسر ٲسِتھ دپان، خبر سانٮ۪ن بچن تہِ ما گژھِ شوق، تِم روزہن اتھ سۭتۍ لٲرۍ۔ تہٕ سۄ کشمیٖریت یۄس سٲرسٕے دُنیاہس منٛز مشہوٗر ٲس، مشہوٗر چھےٚ، یہِ گٔژھ یِنہٕ وٲلِس وقتس منٛز تہِ تِتھے پٲٹھۍ مشہوٗر روزٕنۍ، پھۄلوٕنۍ روزٕنۍ۔ بہٕ چھُس شُکر گُزار کمل پیشن جِین، یِم زن کٲفی مصروٗف چھِ روزان، یِہٕنٛز ڈیوٹی چھِ بڑٕ ٹف، تمہِ پتہٕ تہِ دِتۍ تِمو کینٛہہ لمحات اسہِ سۭتۍ، وٮ۪ژھنٲیِکھ پنٕنۍ کینٛہہ دِلٕکۍ راز، سٮ۪ٹھاہ کَتھ کَرہو یِمَن سۭتۍ، مگر وقت چھُنہٕ اِجازت دِوان کینٛہہ۔ اُمید چھِ اِنشاءاللہ آیندٕ کَرو بیٚیہِ یِمَن، بیٚیہِ گُزٲرِش، بیٚیہِ دِمو یِمَن دعوت، بیٚیہِ کَرو یِمَن سۭتۍ کَتھ، تاکہِ یُس زَن سون نوجوان طبقہٕ چھُ، چاہے سُہ اَپارِ چھُ یا یَپارِ چھُ، یِم گٔژھۍ پانہٕ ؤنۍ تِتھَے پٲٹھۍ اَکھ بٔنِتھ روزٕنۍ، یِتھ پٲٹھۍ پَتھ کالَس منٛز یِم أسۍ سٲری اَکھ بٔنِتھ ٲسۍ۔ دُعا کَرو یِہوٚے کہِ پروردگار کٔرِن سُہ ماے محبت، سُہ یَکُت بیٚیہِ اَکہِ پھِرِ بحال۔ اِنشاءاللہ سُہ چھُ وٕنکیٚس تہِ بحال۔ حالاتو کٔرۍ ڈِسٹرب، مےٚ کوٚر گۄڈٕ تہِ عرض پروگرام کِس شروٗعاتسٕے منٛز کہِ اِنسان سُنٛد رِزق چھُ اللہ تعالیٰ کٲنٛسہِ ہُنٛد ترٛاوان أکسٕے جایہِ، کٲنٛسہِ ہُنٛد چھٔکراوان، تہٕ مُقدر چھُ ییٚمِس چھُ یہِ رِزق پَنُن تُلُن، بہانہٕ چھُس آسان اَکھ یا بیٛاکھ۔ أسۍ دِمو نہٕ کٲنٛسہِ أکِس تہِ اَمیُک اِلزام تہٕ وَنو یِہوٚے کہِ یہِ چھےٚ دَیہِ سٕنٛز مرضی، یہِ ٲس خۄداے سُنٛد یَژھُن۔ تہٕ ییٚتہِ یور کٔرِن رب العزت تی، یہِ اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ بہتر تہٕ افضل روزِ۔ پشن جی، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اردو ورلڈس سۭتۍ جُڑنہٕ خٲطرٕ۔ ناظرین کرام، تُہُنٛد تہِ شُکریہ کہِ تُہۍ چھِو پَنُن مۄلُل وقت اَسہِ سۭتۍ گُزاران۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے رٲچھ تہٕ حفاظت۔ أتھۍ سۭتۍ ہٮ۪مہٕ بہٕ تۄہہِ نِش اِجازت۔ خدا حافظ۔